سبسکرایب۔ بیٚیہِ کٔرۍزیوس لایک تہٕ شیر۔ اَتھ ڈراماہَس مُتعلِق لیکھزیو کمنٹ۔ ژےٚ کیٛازِ آز یِہوٚے شُکہٕ سانہِ آمُت؟ نیٚنٛدٕر چھے کھسان؟ مےٚ کُن دِ نظر۔ نہ، سِکٕے مےٚ چھُکھ دِوان۔ وُچھ، شُکہٕ سانہِ چھُے آمُت۔ بہٕ تہِ اوسُس واریاہ سِکِم دِوان، مگر 200 اوس۔ 2 رۄپیہِ سِکِم اوسُکھ دِوان، یِم چھِ آز فیٖلڈَس منٛز چلان۔ بہٕ تہِ اوسُس دِوان بَجہِ بَجہِ سِکِم، پَتہٕ اوس راتَس کَران کانٛہہ نیٚنٛدٕر۔ اَتھ ژھٕنَے ہُتَتھ لایَتھ، ژٕ کیٛازِ کوٚڑہَکھ پَتہٕ پاچہِ کَشان؟ ژٕ نہِ ٹوپہٕ وٲلہِ بۄن، شُکھ ہسا چھُے آمُت۔ وَل بۄن یہِ۔ مےٚ کُن دِ نظر۔ 10 10 چِپٕس چھُس بہٕ دۄہَس دِوان لُکَن۔ بَتہٕ مٔشرو مےٚ لُکَن، کھٮ۪ن چٮ۪ن مٔشرو مےٚ لُکَن۔ سۄ کٔمِس چھےٚ کٲم روٗزمٕژ یاد؟ تہٕ بہٕ گوٚوُس بیکار، وۄنۍ کیٛاہ کَرٕ بہٕ؟ چوکَس گٔژھۍ زِ ہا۔ شیٖشہٕ کیٛاہ چھُ یَوٕ؟ ژےٚ چھُے کَمپٔنی، تَلہٕ بہٕ وٕچھٕ۔ ژٕ نہ چھُکھ نہٕ اَتھ لایق۔ یار، یِمَن خۄش گژھِ تہِ وَن۔ مٲلکہٕ کھٮ۪ن تِمَن رۄپیَن گاڈٕ، یوٗت کال اَسہِ قرض کھوٚت۔ ژےٚ کیٛاہ کوٚرُے؟ آز چھِ ژےٚ نِوان پوٹھ کٔرِتھ۔ صرف ٲسِو لُکَن رۄپیہِ کھٮ۪وان۔ غریٖب اوس 10 رۄپیہِ ترٛاوان، تٔمِس ٲسِو 10وَے رۄپیہِ کھٮ۪وان۔ کۄلہٕ ٹھگو۔ کَلہٕ دود چھُنہٕ وۄنۍ کوٚرمُت۔ چانیو کَتھو سۭتۍ کوٚر نہٕ وۄنۍ کَلہٕ دود۔ رَٹ مَتھ تہِ آیڈوکُس کَلَس۔ کۄلہٕ ٹھگو، لُکھ کٔرِکھ ذلیٖل۔ او، مےٚ تہِ مۄکلاو پانَس سۭتۍ۔ نہ، تُہۍ مۄکلیو، تُہٕنٛز کمپنی مۄکلے۔ ٹھگہٕ سِکِم ٲسِکھ دِوان، کۄلہٕ ژوٗرو۔ کۄلہٕ کمپنی ٲس کۄلہٕ۔ جِیو صٲبا، ٹھیٖک حظ چھُکھہٕ؟ اَصٕل پٲٹھۍ۔ کیٛاہ وَنے، میٛانہِ کمپنی تہِ ہیٚژٕن گاٹَس منٛز یِنۍ۔ کیٛاہ دٔلیٖل؟ تُہۍ تہِ ما چھِو ہٮ۪وان گاٹَس منٛز یِنۍ؟ اَہَن حظ، یِتھ کٔنۍ ایئرسیل کمپنی گوٚو، تِتھَے کٔنۍ چھِ گژھان میٛانہِ کمپنی تہِ۔ دۄہ کھۄتہٕ دۄہ چھِ یِوان گاٹَس منٛز۔ چھو پَے، کسٹمر کِتھ پٲٹھۍ چھِ پھساوان تہٕ کمپنی کِتھ پٲٹھۍ چھِ چلاوان؟ یہِ ہیٚچھناوو تۄہہِ بہٕ۔ یِتھ کٔنۍ گژھِ کٲم کَرٕنۍ، سون اصوٗل چھُ کسٹمر گژھِ نہٕ بَتہٕ کھیوٚن۔ اَتہِ کَریا کٲم کار؟ أسۍ تہِ حظ چھِ دِوان سِکِم، کِتھ کٔنۍ چھےٚ کَرٕنۍ کٲم؟ تَریو نہٕ تۄہہِ سَمٕجھ۔ تُہٕنٛز کمپنی چھےٚ مۄکلیمٕژ، ختم۔ ییٚلہِ شوق چھُے، وٕچھ میون ویٖڈیو۔ کسٹمرس ما چھُ یِوان بَتہٕ کھٮ۪نہٕ، وٕچھ۔ مےٚ چھُ وَنان جِیو پھِلو، یِتھ پٲٹھۍ ساین پھِلو چھُنہ پھیلان، تِتھَے پٲٹھۍ پھیلیو میون جِیو سِم۔ توٚرِ سَمٕجھ؟ مہربٲنی۔ Тут тебе звонят с работы. Отвечай им.